شُکُر۔ چاے ٲسٕے بڑٕ نفیٖس أنمٕژ۔ ہے، ژٕ کیٛاہ وَنان؟ شِرمال کِژھ آسَے؟ طوفان چہِ شِرمال آس۔ برابر آسَے تِمَے۔ آ، مےٚ زٕ کپ چیٚے۔ آیہِ لگے ؤنِتھ۔ یہِ ہسا یہِ بہٕ چَمے گۄڈٕ تَمے دَما وۄنۍ۔ ہیا، ہیا، وۄنۍ چھَکھا بیٚیہِ تَموکھ؟ اَہن سا، غذا کھیوٚم۔ ہیا، غذا تہٕ تَموکھ، غذا تہٕ تَموکھ گوٚوُے کیٛاہ تہِ؟ ہیا، لٔنٛڈ اَکھ کَر تہٕ توتہِ۔ یہِ چھا میٛادَس پٮ۪ٹھٕے روزان۔ تہٕ ٹایم کیٛاہ آو؟ ہیا، ٹایم آ؟ أتھۍ ٹایمَس چھُکھ ژٕ پَتہٕ کیٛاہ وَنَے؟ ہیا، ہیا، یَتھ نَے تارٕے لٔج نہٕ، یَتھ کیٛاہ گوٚو؟ ہیا، 4:55 مِنٹہِ کم ہے بجیمژٕ۔ وَٹ سا سامان۔ ہیا، بہٕ ہا وَٹہٕ۔ آ، وَٹ ژٕ سامان۔ ہیا، کھس ژٕ کُلِس، بہٕ ہا وَٹہٕ سامان۔ ٹایمٕے ووت۔ ہیا، ژےٚ کُس ٹایم ووتُے؟ مےٚ کَتہِ بَنہِ گٲڑۍ پَتہٕ؟ مےٚ کَتہِ بَنہِ گٲڑۍ پَتہٕ؟ اَہن سا، مےٚ کَتہِ بَنہِ گٲڑۍ؟ ہیا، ژٕ کٔژِ بَجہِ چھُکھ؟ ژےٚ دوٚپُتھ بہٕ چھُس 5 بَجہِ چھُٹی کَران۔ اَدٕ 4:45 بَجے نا۔ 10 مِنٹہِ کم ہا 5 مِنٹہِ کم بَجے؟ اَدٕ مےٚ لَگہِ نا 10-15 مِنٹ ہوٚتَس تام سٹاپَس تام۔ ہیا، ہیا، وۄنۍ کر تا مہربٲنی، ہیا جاٹھا۔ ہیا، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ ہیا، ژےٚ نَے اَکھ لٔنٛڈ کٔڑٕتھ نہٕ آز۔ یہِ چھُ گۄڈٕنیُک دۄہ آسان، یُتھُے سامان وامان آسان، پھَش وَش دیُن۔ ہیا، ہیا جاٹھا، مہربٲنی کٔرۍزِ، ہیا، ہیا، وۄنۍ ہا چھُسَے ہۄنٛگَے رَٹان۔ ہیا، وۄنۍ ہا ییٖزِ صُبحَس سُلے پَہنَتھ۔ ہیا، وۄنۍ ہا نیٖزِ یَتھ کٲنچی کٔرِتھ۔ ہے، تَلہٕ سا پُشراو خۄدایَس، لالَس سا کَڑَس سُہ پھاٹنٲیِتھ۔ تہٕ بہٕ نیرَے۔ ہیا، یِم لالٕے چھُکھ نہٕ اَتھ کَڑان پھاٹوِتھ۔ ہیا، ژٕ ہا چھُکھ صرف وَنٲنی یوت۔ وۄنۍ کَڑٕ بہٕ لال پھاٹنٲیِتھ پَگہٕے پٮ۪ٹھ، اِنشاء اللہ رحمان۔ ہیا، گُلووُز ہا چھِ ییٚتٮ۪ن، گُلووُز۔ آ، وٕچھ سا، گُلووُز چھِ یَتھ منٛز۔ ہیا، گُلووُز تُل۔ یہِ وَن کانٛہہ سامان گَرے کہِ بہٕ کھالہٕ پانَس سۭتی؟ ہیا، نا، بہٕ اَنہٕ صُبحن اَنہٕ نا واپَس۔ اَچھا، رَٹھ۔ کُس یہِ سامان؟ ہیا، یہِ نِیِو پانَس سۭتۍ، ژٕ کیٛاہ کَرَکھ؟ یہِ نِمَے پانَس سۭتی بہٕ۔ اَچھا، بہٕ نیرَے۔ ہیا، ہیا، صُبحن ہا ییٖزِ وۄنۍ سُلے پَہَن۔ اِنشاء اللہ رحمان۔ نیر، نیر، نیر۔ ہیا، ییٚتٮ۪ن ما پیوٚو کینٛہہ؟ ہیں؟ ہیا، ہیا، بَڑٕ بَلاے چھِ یِم کٲنچی وٲلۍ۔ ژٕ وٕچھ، خیال ما چھُس؟ برابر کیٛاہ درٛاو پنٛنِس ٹایمَس پٮ۪ٹھ۔ سیکنڈ گوس نہٕ ضایع، سیکنڈ۔ ہیا، گژھی تہِ کَتہِ سیکنڈ ضایع؟ ہیا، بہٕ چھُس سامانَس صرف ژاران۔ ہیا، وَل سا، بلکہِ حظ پگاہ کٔرٕن کٲنچی۔ چلو۔ یہِ کیٛاہ سا گٔے؟ سامان ہن آز تھاوٕنۍ سُلے پکنٲیِتھ، اتے ترٮ۪کھ فِکرِ۔ نتہٕ گژھِ راتٕکۍ پٲٹھۍ دۄہس صرف راشن تہٕ چیٖز ژارٕنۍ، کٲنچی نہٕ کُنے۔ تھاو سا چاے ییٚتٮ۪ن، ترٛیشہِ لوٹہٕ ہن تہِ أتی، تھاو تَتھ جٔجیٖر تہِ ییٚتی۔ آیہِ لگے ؤنِتھ۔ ہہ؟ مگر یِم نہ چھِ نٔنی، نہ، بہٕ تھاوٕ یہِ گۄڈٕ ٹوٗل أنِتھ، ٹوٗل تہِ تھاووس یوٚتَن أنِتھ، اَتے تَرٮ۪س فِکرِ، پَتہٕ دَپی، اَن سا ٹوٗل، کَر سا ہُہ، کَر سا یہِ، ییٖتِس کالَس یِن تِم تہِ۔ ٹوٗل ہَن تہِ تھاوو گۄڈٕ ییٚتٮ۪ن أنِتھ۔ آیہِ لگے۔ آ، یِہوٚے گوٚو مقدم سُنٛد باغ۔ بہٕ گوس ٹایمُک پابنٛد۔ ایکوریٹ ووتُس ٹایمَس پٮ۪ٹھ۔ سا گۄڈٕ آسے مقدمن کانٛہہ ورایٹی بنٲومٕژ۔ اگرے کامہِ رٮ۪تھا یُتھُے آسہِ، ہسا وۄدرُے گژھِ اِنسانَس۔ مگر ورایٹی طوفان اوسُن بنومُت۔ گۄڈٕ چھُ راتہٕ کہِ کھۄتہٕ تٲرِ قہرا۔ وَلہٕ سا مےٚ کیٛاہ سا کرِ؟ گۄڈٕ گوٚو ترٛیشا تموکا نارا زالُن، پتہٕ وٕچھو کَنچی۔ اوہ، یہِ چھُ واریاہ ٹوٗل۔ تھاو تس ٹوٗل ہن ییٚتٮ۪ن لٲگِتھ کُلِس، اورٕ یِیہِ تہٕ کھسہِ پانے کُلِس۔ ٹایم وٕچھا بہٕ، ٹایم کوٚت ووت؟ یہِ نَے چھُنہٕ نوٚنُے۔ راتھ کیٛاہ سا ٲسۍ یِم توتہِ زٕ نفر، وۄنۍ گوٚژھ کٲنٛسہِ نفرس اننُے۔ او، ہیا، 8:45 بجیمژٕ، یتھ نَے چھَنہٕ تٲر تہِ لگان۔ کتہِ چھُ یہِ نوٚن؟ اورٕ نَے چھُنہٕ نوٚنُے۔ نہ، کُس تام چھُ پکان شاید۔ پکان چھُ کُس تام یورٕ۔ ہسا، أمِس ہسا گوٚو ٹایم برابر۔ یہِ ہسا واتہِ برابر 9 بجے تہٕ 2 مِنٹ یوٚتن۔ وَلہٕ یِن، یِن۔ ہو، مقدم ہا چھُ مےٚ برونٛٹھٕے ووتمُت۔ السلام علیکم۔ وعلیکم السلام۔ ہیا جاٹھا اکھ ہا۔ آ، سا۔ ہیا ژٕ چھُکھ کُنُے زوٚن پکان۔ ہیا نفر تارٕ أنۍ زِہکھ بیٚیہِ۔ ہے، تٔمۍ سۭتۍ راتھ ریماٹھ کوٚرُتھ۔ کٔمِس، کٔلِس ہا؟ اہن سا، بیٚیہِ کٔمِس؟ ہیا یہِ کس پیٚیہِ ریماٹھ ترٛٹھ؟ ہیا مےٚ کتہِ لویُس؟ سُہ ہا گوٚو زورٕ بارِ، وۄنۍ أنۍ زِہن سُے کوٚلُے۔ سُہ چھا زورٕ تہِ تہٕ چور تہِ۔ او، تٔمۍ ووٚن نہٕ، تٔمۍ کَرِ مَلاے۔ ہیا، ہیا، ترٛاو وۄنۍ یہِ سامان دٔستی۔ ہیا، کھس تہٕ وۄنۍ کٲنچی ہٮ۪تھ، کر تہٕ وۄنۍ یَتھ کُلِس کٲنچی۔ کَتھ چھُ بوٚڑ؟ تٔڑۍ کَر چھُ؟ ہیا تۭرِ قہرا چھُ، وۄنۍ چھُ ییٚتہِ آز دۄہس تہِ زالُن کاٹھ۔ ژٕ اَن کاٹھٕ بوتل، وُشنیر رژھا کرو، تَمے تام چمو تہٕ بۄبر پتہٕ چپ۔ ہیا، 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 ٹھیٖک حظ چھُ، وَلہٕ بہٕ اَنَے کاٹھٕ بوتل اکھ۔ اَن سا رنٛگہٕ بَلاے ژٕ کاٹھٕ بوتل۔ تھاو سا تام سامان ییٚتٮ۪تھ۔ بیٚیہِ أنۍزِ آبہٕ قطرٕ ہنا۔ آ، لگے بلاے۔ اوٚنتھا سا ژےٚ؟ ہے، اوٚنُم ہسا۔ تُل سا، زال سا ژٕ نارٕ رژھِ ہنا تہٕ بہٕ کَڑے سامان۔ ہے، کر سا، کر سا سامان ژٕ دٔستی پہنتھ۔ آبہٕ قطرٕ؟ ہیا، ہے جٹھا، آب کتھُک کیُتھ چھُے؟ ہے، تیٖژ چھَم نا کَرٕنۍ۔ ہیا، تیٖژ کَرٕنۍ، تیٖژ کَتھ چھے ژےٚ کَرٕنۍ؟ سامان ژےٚ بیٚیہِ کَتھ؟ ہیا، اَتھ کٔرٕس نا ژےٚ راتھٕے تیٖژ۔ اَز کٔرٕس نا بیٚیہِ؟ ہیا، ہیا، اَز کیٛازِ کَریتھ؟ اَتھ کیٛاہ گوٚو راتَس منٛزٕے؟ ہسا، شبنم پیوس نا۔ شبنم؟ اَدٕ کیٛاہ؟ ژٕ چھُکھا ٹھیلہٕ تھاوان نٮ۪بر کُن؟ نٮ۪بر کُن چھُ آسان یہِ۔ ہیا، شبنم سۭتۍ کیٛاہ گژھِ پتہٕ اَتھ سامانس؟ ہسا، ییٚمہِ مۄڑے کھَے چھُ کران۔ ہیا، تیٚلہِ دیٖزِہَس گرے لگے بلاے کالہٕ۔ کامے ژےٚ چھُ سۭتۍ پھَش دِوان گرِ۔ ہیا، ہیا، یہِ تہِ چھا أمۍ سٕے گرٕ وٲلِس کھسان پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ سامانس تیٖژ؟ اَہن سا، اَدٕ کٔمِس؟ ہیا جاٹھا ہیا، ہے ژٕ ہا کھوٚتُکھ وۄنۍ نکھن زیادٕ۔ ہے یہِ نہ گٔے نہٕ کٲنٛچی، یہِ ہا گوٚو طوٗفان۔ ہیا تُہۍ ہے چھِو أمِس گرٕ وٲلِس بِچارس ترٛٹھ ژھٕنان۔ یہِ گژھِ ترٛٹھ پٮ۪ٹھ چُکدرس ییٚمہِ بہٕ یَتھ تاونس لوگُس۔ ہیا چوٗکدرن کیٛاہ کوٚرُے بِچارن؟ ہیا تٔمۍ ہے دِتی کامہِ ژور دۄہ، ژٕ کرہکھ مٔزوٗریا ژور دۄہ، خانہٕ کھسی۔ تَمے دام ہٮ۪وان چیوٚن تہٕ ژےٚ چھُے خوٗنی خوٗنی گژھان لال۔ ہیا خوٗنی گژھنم نہٕ لال، اَدٕ کیٛاہ گژھنم؟ ہیا ژےٚ نَے اکھ لٔنٛڈ ژٔٹٕتھ نہٕ راتھ دۄہس۔ آز آکھ اورٕ، وۄنۍ چھُکھ دَپان اَن سا نار، کر سا کیٛاہ تام، اَن سا جٔجیٖر، اَن سا آب، بہٕ ہسا دِمے وۄنۍ یَتھ سامانس بیٚیہِ تیٖژ۔ اَہن سا، اَدٕ کیٛاہ کرکھ؟ ہیا ژےٚ چھُیا تیزراونُے یوت یہِ سامان کٲنٛچی نہٕ کرنٕے؟ ژٕ چھُکھ اَتھ تیٖژی یوت کران؟ اَدٕ کیٛاہ کرٕ؟ ہیا، وۄٹھ یہِ سامان، دباو اَمے وَتہِ یَپٲرۍ اکھ۔ مےٚ نہ چھَنہٕ کٲنٛچی کَرٕنۍ، بہٕ تھاوَکھ یِم کُلۍ یِتھَے پٲٹھۍ، مگر تۄہہِ ہے چھُو ساروی کھۄتہٕ خراب۔ پونٛسہٕ کَڑ یِکُن۔ کَم پونٛسہٕ؟ کامِس دۄن دۄہَن۔ ہیا، ژےٚ نَے اکھ لٔنٛڈ ژٔٹٕتھ، اگرے کانٛہہ وَنہِ اکھ لٔنٛڈ ژٔٹٕتھ، بہٕ دِمہٕ پونٛسہٕ۔ ژٕ آکھ مےٚ کھیٚنہِ، ژٕ دِ اورَے پونٛسہٕ، بہٕ کَڑے یِم پَلو، بہٕ ژَٹَے پَلو۔ دوٚپمَے مےٚ تَگن چُکدَرَس ہیٚنۍ۔ ہیا، نیرٕ چوٗکدرس ہا پونٛسہٕ۔ سُہ ہا لگی لوٗر تہٕ تَمہِ ساتہٕ تھاوَے بہٕ فون کٔرِتھ۔ ہیا، یہِ بہٕ ہسا ہاوَے لَمہٕ یَپٲرۍ، زینہٕ زٔمیٖن۔ بہٕ تَگہِ نا پونٛسہٕ ہیٚنۍ۔ ہے، زینہٕ زٔمیٖن، بہٕ دِمَے لوٹہٕ۔ بیٚیہِ چھِ کَتھٕ کران۔ لَمہٕ، زینہٕ زٔمیٖن۔ اَکھ چیٖز وَنَے مۄقدم، ژےٚ چھُے پنٛنہِ بٕتھِ بیوٗٹھ گوٚمُت۔ اَتھ گژھِ ہے گۄڈَن تہِ ہَر کھسٕنۍ۔ ہے، نیرٕ، ہے، لَمہٕ۔ بہٕ ہاوَے مےٚ تَگہِ نا پونٛسہٕ ہیٚنۍ کہِ کِہیٖنۍ نہٕ۔ مےٚ نہ چھَنہٕ یَتھ کٲنٛچی کَرٕنۍ۔ دوٚپمَے بہٕ ہاوَے مےٚ تَگہِ نا پونٛسہٕ ہیٚنۍ کہِ کِہیٖنۍ نہٕ۔ ہے، ژٕ لَمکھا کِنہٕ نہٕ؟ زینہٕ زٔمیٖن۔ بکواس کران۔ ژاٹس لوگُن۔ بکواس چھُ کران بیٚیہِ۔ ہیا، یہِ وٕچھ۔ ہیا، جاپٲنۍ ٹیکنالوجی ہُنٛد کٲنٛچی وول اوس وۄنۍ بدل کتھا۔ ہیا، یہِ فانا کریون تہٕ تہِ۔ ہیا، نۄم گٔے پنٕنۍ کٲشِرۍ بٲے۔ ہیا، مےٚ نَے تران فِکرِ، یِمن کیٛاہ چھُ گوٚمُت؟ راتھ دۄہس ووت کوٹھۍ ہانچہِ لوسہٕ راتھ دۄہس صرف راشن ساران، سامان ساران۔ کیٛاہ تام ساران، پٮ۪ٹھٕ پروٹوکال۔ ہیا، أسۍ ہا لٔگۍ مُصیٖبتس أسۍ کٲشِرۍ۔ ینہٕ یِم کُلۍ رُوۍ، ہیا، اَسہِ ہا روو نِندٕر تہِ، آرام تہِ، شُرۍ بوز تہِ۔ ہیا، تۄہہِ ہا لٲگوٕ أسۍ تاونس۔ ہے، ہے، مےٚ ؤنِو نا، اَسہِ کیٛاہ گوٚو تَمہِ ساتہٕ أسۍ کٲشرٮ۪ن، ینہٕ اَسہِ نۄم ژوٗنٛٹھۍ کُلۍ رُوۍ؟ ہے، اَسے چھُ پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ کانٛہہ پٮ۪وان یُتھُے۔ آسہِ دوا وول تہٕ یُتھُے، آسہِ کھادِ وول تہٕ یُتھُے، آسہِ کٲنچی وول تہٕ یُتھُے۔ ہیا، ہیا، موٚزوٗر تانیا پیٚیہِ اَسہِ پُٹھٕ۔ اَسہِ نہ چھُنہٕ کانٛہہ اکھا تیُتھ پٮ۪وان یُتھ اَسہِ رہنمٲیی کرِ ہا۔ ہیا، اَسہِ کیٛاہ گوٚو اَتھ لایق؟ اَسہِ رُوۍ یِم ژوٗنٛٹھۍ کُلۍ، أسۍ ہا لٔگۍ تَنہٕ مُصیٖبتَس، أسۍ ہا ٲسۍ آرامُک بَتہ کھٮ۪وان۔ ہا، اَتے ٲسۍ ترٛاوان پَتہٕ ڈافا۔ وۄنۍ ینہٕ یِم ژوٗنٛٹھۍ پھٔلۍ درٛاے، یِمو تُل بیٛاکھ مُصیٖبتہ۔ یا چھِس کھٮ۪وان کولڈ سٹور وٲلۍ، نتہٕ کھیٚیہِ باپاریو۔ پتہٕ چھُے قسمہٕ قسمہٕ تہٕ لڑایہِ لڑایہِ۔ اَسے مُصیٖبت آو تنہٕ ینہٕ یِم ژوٗنٛٹھۍ کُلۍ رُوۍ۔